احرام گنٛڈُن چھُنہٕ مُشکِل کِہیٖنۍ، کیٛاہ؟ نہ حظ، بِلکُل نہٕ۔ اِنسان دَپان، ہے، وۄنۍ دٔچھِنۍ پٲٹھۍ پھِر سا کھووُر کِنہٕ کھووُر پھِرَس کُکُن؟ دوستو، اَصٕل چھُ شریعتَن ووٚنمُت کہِ ژٕ لاگ زٕ پَلو۔ تِم گژھن نہٕ سُوِتھ آسٕنۍ۔ سُوِتھ گژھن نہٕ آسٕنۍ تِم۔ ژادرِ پَچہِ زٕ، کیٛاہ؟ البتہ سفید چھُ سُنت، کیٛاہ چھُ؟ نَتہٕ ہیٚکہِ اِنسان توٗسۍ تہِ لٲگِتھ۔ وۄنۍ دَپان واریاہ ٹیب گژھِ نہٕ آسٕنۍ کینٛہہ۔ نہ، سُہ چھُنہٕ مسلہٕ۔ گوٚو سُوِتھ گژھِ نہٕ آسُن پَلو شکلہِ پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ تَوَے اگر تۄہہِ لیمپ دِنہٕ پٮ۪ٹھ، لیمپ ہٮ۪کو پٮ۪ٹھ ترٛٲیِتھ۔ ییٚلہِ احرام کِس حالتس منٛز آسہِ اِنسان، کھۄرن پٮ۪ٹھ ہٮ۪کو احرام تھٲیِتھ، مگر کلس پٮ۪ٹھ ہٮ۪کو نہٕ تھٲیِتھ۔ اگر کھوٚت تہِ پرواے چھُنہٕ کینٛہہ، گابرُن گژھِ نہٕ کینٛہہ۔ واریاہ وَنان، ہے، کشُن یِتھ نہٕ کشکھ، اجازت چھُ، کیٛاہ چھُ؟ وارٕ وارٕ کشو، زٕل چھِنہٕ دِنۍ، کشُن ہے یی۔ پتہٕ ییٚلہِ لاسٹس پٮ۪ٹھ حج وج مۄکلاو، عمرہ مۄکلاو، پتہٕ دپان، خبر وال ما آسہِ کانٛہہ پیوٚمُت پتھر کُنہِ جایہِ، وَلہٕ رۄپیہِ 5 دِمو أسۍ صدقہٕ، کیٛاہ دِمو؟ تَتھ چھُ علاج۔ گوٚو، بہٕ ہاوٕ تۄہہِ صرف وٕنکیٚس اَکھ پٔٹ گنٛڈٕنۍ۔ کٔژ؟ پیٚٹھِم پٔٹ چھَنہٕ گنٛڈٕنۍ مُشکِل۔ یہِ چھُ ہاوُن اَمہِ موٗجوٗب، وٕنکیٚس أسۍ چھِنہٕ تہہ بنٛد گنٛڈٕ لاگان کینٛہہ۔ ما چھِ لاگان؟ کٔشیٖرِ منٛز چھِ لاگان پاجامہٕ۔ چوٗنٛکہِ ہُہ چھُنہٕ اَسہِ لوگمُت آسان زٕہٕنۍ، اس لیے بہٕ تھاوٕ تۄہہِ ہٲیِتھ، تاکہِ تۄہہِ گژھِ نہٕ کانٛہہ دُشوٲری اَتھ منٛز کِہیٖنۍ۔ اَہَن سا، یہِ کوتاہ سہل تہٕ آسان چھُ۔ تُہۍ کٔرۍزیو کوٗشِش، بٔنِم پٔٹ أنۍزیو تُہۍ، یہِ ہسا یہِ، یہِ حظ یہِ کاٹُن۔ یعنی، مٲنۍتو، یہِ گژھِ آسُن لَٹھٕ یا کیٛاہ آسہِ۔ یعنی، تولیہ دار أنۍزیو نہٕ، بہٕ ہاوٕ تۄہہِ ییٚتھی، بہٕ کھسہٕ ییٚتہِ پٮ۪ٹھ بیٚیہِ۔ بہٕ کھسہٕ ییٚتہِ پٮ۪ٹھ بیٚیہِ، تۄہہِ یی سارنٕے اَتھی۔ اَکھ سیکنڈ۔ بسم اللہ الرحمن الرحیم۔ وٕچھِو حظ، یہِ چھِ ژادرِ پٔٹ چھا؟ یہِ ہٮ۪کون پٮ۪ٹھٕ تہِ استعمال کٔرِتھ، تہہ بنٛد تہِ۔ گنٛڈنُک چھُنہٕ کٕہٕنۍ طریٖقہٕ۔ کیٛاہ؟ گنٛڈنُک چھُنہٕ۔ شریعتن ما ووٚن یہِ کانٛہہ طریٖقہٕ اَسہِ؟ صرف ووٚنُن، پردٕ گژھِ روزُن، ستر پوشی گژھِ، بس یُتُے چھُ۔ باقٕے چھُنہٕ۔ وۄنۍ سوال، سہل کِتھ کٲٹھۍ گژھِ گنٛڈُن؟ یہِ گوٚژھ نہٕ مُژراوُن تہِ کِہیٖنۍ، گوٚژھ نہٕ بار بار ؤسۍ پیوٚن کِہیٖنۍ۔ وٕچھِو حظ، سہل تہٕ آسان طریٖقہٕ۔ یَتھ رَلاو بہٕ نۄم برٛونٛٹھِم نۄم کوٗن زٕ، تاکہِ یہِ گژھِ برابر۔ کیٛاہ گژھِ؟ وٕچھ حظ، گوٚو یہِ برابر کِنہٕ نہٕ؟ بُتھ چھُ یَلہٕ۔ وۄنۍ چھُ مےٚ گنٛڈُن، گنٛڈٕ کِتھ کٲٹھۍ؟ طریٖقہٕ چھُنہٕ کٕہٕنۍ۔ کیٛاہ؟ بہٕ ہٮ۪کہٕ یِتھ کٲٹھۍ تہِ گٔنٛڈِتھ۔ ہَتہٕ حظ۔ اَتھ لوٚگ اوٚڑ مِنٹ، کیٛاہ؟ مگر یہِ روزِ نہٕ ہمیشہِ بنٛد۔ یی نیٖرِتھ یی۔ تیٚلہِ کیٛاہ کَرو أسۍ؟ أسۍ کَرو یَتھ گنٛڈٕ ہَن، یُس گنٛڈ نہٕ یَتھ زٕہٕنۍ یی مُژرَنہٕ۔ پَتہٕ اگر 10 دۄہَن تہِ روزِ نا یہِ، أکہِ وٕچھ حظ۔ یَتھ بَناو بہٕ لونٛچہِ زٕ۔ کٔژ؟ یہِ گٔے اَکھ لوٗنٛٹ، یہِ ییٚتٮ۪تھ۔ یہِ کیٛاہ بَنایمَس نا؟ یہِ وٕچھِو، چھا؟ یِمنٕے کَرٕ بہٕ گنٛڈ۔ کیٛاہ کَرَکھ؟ گنٛڈ کَرنُک چھُ اِجازت۔ کیٛاہ؟ بِلکُل 100 فیٖصدی، 90 نہٕ کینٛہہ۔ وٕچھِو۔ یہِ گوٚو اَکھ گنٛڈ۔ یہِ کوٚر مےٚ دوٚیِم۔ کٔژِم؟ وۄنۍ چھُ یہِ۔ وٕچھِو، یہِ چھُ واریاہ، یہِ چھُنہٕ کہِ زیوٗٹھ چھُنہ یہِ تانٮ۪تھ۔ یہِ اَنَن بہٕ ؤٹِتھ، کیٛاہ؟ ہُمہِ طریٖقہٕ، یہِ کیٛاہ حظ، یہِ ووٚٹ مےٚ۔ اَکھ وول کِتُن، زٕ، ترٛےٚ۔ اَمہِ پَتہٕ بَرَن بہٕ یَتھ منٛز، کَتھ منٛز؟ یہِ گوٚو تیوٗتاہ مضبوٗط حظ، یہِ یَتھ اگر لَمہِ تہِ، یَتھ اگر رٮ۪تَس تھاوو لٲگِتھ، 15 دۄہَن تہِ، یہِ گژھِ نہٕ کُنُے۔ اَسہِ چھُنہ گنٛڈ ترٛوومُت، یہِ گژھِ نہٕ یَلہٕ تہِ کِہیٖنۍ، یہِ گژھِ نہٕ۔ یَتھ منٛز چھُ روزِ اِنسانَس بِلکُل پردٕ تہِ روزان، چھا؟ وٕچھِو، یہِ گوٚو نہ اَمے طریٖقہٕ۔ بہٕ مُژراوٕ یہِ بیٚیہِ گنٛڈٕ بیٚیہِ۔ کوتاہ سہل تہٕ آسان چھُ۔ یَتھ چھُنہٕ پٮ۪ٹھ بیلٹ گنٛڈنٕچ ضروٗرت۔ البتہ بیلٹ چھُ اَمہِ موٗجوٗب، تَتھ منٛز چھِ پونٛسہٕ، تَتھ منٛز چھِ کاغذات۔ اور پونٛسہٕ گژھن نہٕ نِنۍ سۭتۍ اَتھ منٛز۔ کیٛازِ اَمیُک چھُ بَڑٕ احساس تھاوُن۔ تَتہِ چھِ ژوٗر چھِ تَتہِ کَران، گژھان چھِ۔ أکِس حٲجِس آسہٕ 3500 ریال۔ کٔژ؟ قمیٖض یَزار اوسُس لٲگِتھ، سٲنِسٕے گرُپَس سۭتۍ اوس، تہٕ سفید قمیٖض یَزار۔ تَتہِ چھِ ژوٗر کَران کٲم حظ، تِم چھِ اَنان ناس۔ کیٛاہ؟ سۄ چھِ ژوٗرِ ژوٗرِ لَگاوان تٔمِس پٔتۍ کِنۍ۔ ژوٗرِ ژوٗرِ حظ۔ پَتہٕ چھِ دَپان، "حاجی صٲب، ارے حاجی صٲب، او ہو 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 ہو، آپ کا کپڑا تو خراب ہو گیا ہے۔" ژےٚ چھُے کپُر گوٚمُت، وَلہٕ بہٕ چھَلَے بہٕ۔ وولُکھ اکھ مسجد زِنَس منٛز بۄن، وضوٗ خانَس منٛز۔ تٔمۍ دوٚپ، "ہے، نو ملٲیِک ہے کٕم تام۔" دوٚپُس، "حاجی صٲب، ہم دھو لیں گے۔" کیٛاہ؟ ٲسۍ زٕ۔ چھِس نا یہِ؟ پَتہٕ چھِس کَران نٔے نٔے۔ یِتھ کٲٹھۍ کوٚر، یِتھ کٲٹھۍ۔ یُس یہِ پاوُچ چھےٚ نا پاوُچ، سۄ پھِرٕکھ پَتھ کُن، کیٛاہ پھِرٕکھ؟ سُہ چھُ نہ دَپان، یِم چھِ چھَلان مےٚ پٔتۍ کِنۍ قمیٖض۔ مےٚ حظ 3500 ریال کٔڑِتھ۔ آو سُہ وَدان وَدان۔ گٔے پَتہٕ أسۍ پُلیٖسَس، تِم کیٛاہ کَرِہَن؟ اس لیے پونٛسَس کٔرِو قدر، حفاظت۔ چھا؟ ٹھیٖک چھُ۔ بیٚیہِ چھُ کارڈ وارڈ، تَتھ چھِ کَرٕنۍ حفاظت۔ ییٚلہِ تُہۍ عمرہ کَرنہِ گٔژھِو، ہوٹلَس پٮ۪ٹھ وٲتِو نا، دوستو، کارڈ تھٲیزیو ضروٗری نٲلۍ۔ کیٛازِ؟ مستوٗرات وَنو کَس مےٚ کَتہِ چھُ کَرُن۔ نہ حظ، یہِ تھوٚوا تۄہہِ ذہنَس منٛز؟ وٕچھِو، یہِ مہ ترٛاوٕ بہٕ بیٚیہِ یَلہٕ۔ وٕچھِو، دِیِو نظر۔ وٕچھِو، چھا یَلَے؟ بیٚیہِ گنٛڈَن بہٕ۔ اَکَے مِنٹ لَگہِ، کوٗتاہ؟ آ، بہٕ ہاوٕ وۄنۍ بیٛاکھ طریٖقہٕ تہِ، اَکھ سیکنڈ، تٔتھی نظر۔ وٕچھِو۔ تُہۍ تھٲیِو نظر یُکُن، گوٚوا؟ اور یُس یہِ چھُنہ یہِ، اَمہِ کھۄتہٕ زیوٗٹھٕے پَہن اَننہٕ ژےٚ رَژھ کھنٛڈ، کیٛاہ؟ یَتھ چھِ کَمٕے 5-10 آنٛچہِ چھِ یَتھ کَم پَہن اَتھ۔ وٕچھِو، چھا یہِ حظ؟ وٕچھِو، ووٚڑ نہ، یہِ چھُ وَلُن اَمہِ موٗجوٗب، تۄہہِ گوٚژھ نہٕ کھُلُن بوٚر یَتھ منٛز۔ وۄنۍ اگر کٲنٛسہِ یہِ آسہِ نہٕ سۭتۍ کِہیٖنۍ، تٔمِس آسہِ تولیہ دار، کیٛاہ؟ چھُنہ؟ سُہ کیٛاہ کَرِ؟ یہِ سُہ واقعہٕ پٲٹھۍ یِوان۔ چوٗنٛکہِ تولیہَس گژھِ نہٕ گنٛڈ کِہیٖنۍ، سُہ گژھِ بَڑٕ پریشان، ہا خۄدایو، بہٕ کیٛاہ کَرٕ؟ یَتھ چھِنہٕ لوٗنٛٹ کِہیٖنۍ، یہِ ہاووس کِتھ کٲٹھۍ گنٛڈِ؟ وٕچھِو حظ، یَتھ چھُ سہل طریٖقہٕ۔ پٮ۪ٹھِم ژادرِ پٮ۪ٹھ چھَنہٕ ہاونٕچ ضروٗرت، سۄ اَسہِ پَیی چھِ۔ وٕچھِو حظ، یَتھ یی نہٕ لونٛچہِ گنٛڈ کِہیٖنۍ، ما یِیَس؟ یہِ گنٛڈن بہٕ کُنہِ تہِ طریٖقہٕ۔ گوٚو طریٖقہٕ چھُنہٕ کٕہٕنۍ، البتہ تجرُبہٕ چھُ۔ حُکُم چھُنہٕ کینٛہہ، یِتھَے کٲٹھۍ گنٛڈٕ یہِ کہِ یہِ۔ تھوٚو مےٚ بٕتھِ یہِ سورُے بنٛد، گوٚو نا؟ یَتھ مہ روٗد نہٕ یَلہٕ کِہیٖنۍ۔ چھا؟ اَمہِ کھۄتہٕ اگر پَکہٕ تہِ، یہِ کوٚت نِمَن بہٕ؟ بنٛد کرنہٕ موٗجوٗب تھاوَن بہٕ یوکُن۔ أکہِ کھٲڑ مےٚ یَتھ کَژھَس کُنَتھ، کھوٚتا؟ یہِ نِمَن بہٕ یور، نِما؟ واپس اگر یَژھان یُن، تہِ تہِ چَلہِ، اگر نہٕ، أتی کَرَن بہٕ یہِ بنٛد ییٚتٮ۪تھ۔ یہِ کیٛاہ تَتھ بنٛد یہِ واپس۔ یہِ کھالہٕ بہٕ ہیوٚر، گۄڈٕ ہیوٚر کیٛاہ؟ وٕچھِو، یہِ تہِ کوٗتاہ سیوٚد روٗد، روٗد نا؟ وٕچھِو سٹریٹ کیٛاہ چھُ۔ مگر یہِ ڈیٚلہِ کیٛاہ؟ اَتھ چھُ ڈَلُن۔ باتھ روٗمَس منٛز چھُ کُنہِ ساتہٕ پٮ۪وان کھولُن تہِ یہِ۔ اَمہِ خٲطرٕ چھِ نِنۍ تۄہہِ سفید پٔٹ سۭتۍ، کیٛاہ؟ سفید یا بیٚیہِ کُنہِ رنٛگٕچ تٔر حظ، تٔر یَتھ وَنو، زیٖٹھ۔ وٕچھِو، ییٚکیٛاہ یہِ۔ احتیاطاً گژھِ توتہِ سۭتۍ تھاوٕنۍ۔ وٕچھِو، ییٚکیٛاہ یہِ۔ یہِ حظ، یہِ گنٛڈٕ بہٕ یَتھ پٮ۪ٹھ، کیٛاہ گنٛڈَس؟ چوٗنٛکہِ یہِ چھُ موٚٹ زیادٕ پَہنَتھ، یہِ چھُنہ واریاہ، سۄ ما آسہِ ییٖژ موٚٹ؟ ییٚکیٛاہ یہِ۔ یَتھ کَرٕ بہٕ زٕ گنٛڈ، کٔژ؟ یہِ ترٛاوِ نہٕ وۄنۍ یَلہٕ کینٛہہ۔ یہِ روٗد تۄہہِ یاد۔ بیٚیہِ اَکھ اَہَم مسلہٕ چھُ تۄہہِ سَمجھُن، اَکھ اَہَم۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو یہِ کہِ دَپان، ہے، ہو۔ دوٚیِم اَکھ۔ یہِ چھُ تھاوٕنۍ ؤلِتھ ژادرِ پَچہِ ہِنٛدۍ پٲٹھۍ۔ کَمہِ پٲٹھۍ؟ البتہ ییٚمہِ ساتہٕ عمرہ کٔرِو نا تُہۍ، تہٕ تَتھ واتو نا وٕنۍ۔ پھیوٚک چھُنہٕ تھاوُن کُنے ساتہٕ یَلہٕ، صرف طوافَس منٛز۔ کَتھ منٛز؟ یہِ چھُ صرف طوافَس منٛز یوت آسہِ، تَمہِ ساتہٕ ہایہِ تۄہہِ، یَس یہِ ہاوو تۄہہِ، تِمو ژوٚٹ تہِ چھِ ییٚتی، سُہ تہِ ہایہِ، سُہ چھُ تَمہِ ساتہٕ صرف طواف وِزِ۔ بیٚیہِ چھُ اَکھ مسلہٕ چھُ یاد تۄہہِ تھاوُن، کیٛاہ؟ دھیان چھا تۄہہِ مے کُن؟ مسلہٕ کیٛاہ چھُ؟ مسلہٕ چھُ یہِ کہِ ہے دَپان احرام گژھِ نہٕ بۄنٕے وَسُن، کیٛاہ؟ نہ، یہِ چھُنہٕ حُکُم۔ یہِ ژادرِ پٮ۪ٹھ ہٮ۪کہٕ بہٕ گرمہٕ موٗجوٗب پَتھر تھٲیِتھ۔ تَتھ منٛز چھُم لٲگتھٕے چھُنہ، تھوٚو یُکُن، کھٮ۪مو بَتہٕ، کھٮ۪مو چاے چٮ۪مو۔ یا اگر بیت الخلاہَس منٛز ژاو، کوٚت ژاو؟ چھُنہ؟ چوٗنٛکہِ تَتہِ چھِ آسان زیادٕ پَہَن انگریز کموڈ ایرپورٹَن پٮ۪ٹھ۔ پیٚٹھِم پٔٹ تھاوو نیٚبرٕ کَنی۔ پیٚٹھِم پٔٹ تھاوو۔ یہِ تھاو سٲتھِس حوالہٕ، یہِ گژھِ سٲتھِس حوالہٕ۔ تھٲوٕس۔ وۄنۍ چھَنہ یہِ پٔٹ۔ اگر أمِس باسیو کہِ ییٚتہِ چھُ بیت الخلا صاف چھُنہٕ کِہیٖنۍ، مےٚ گژھِ یَتھ احرامَس منٛز، یہِ ژھٕنہِ احرام کھٲلِتھ، کُس؟ یہِ اَکھ۔ تھوٚوُن کِلِس، کیٛاہ تھوٚوُن؟ کوٚرُن وضوٗ وغیرہ، کیٛاہ اوسُس کَرُن، یہِ چھُنہٕ گوٚو فارغ۔ معلوٗم سَپدیو کہِ احرام ہٮ۪کو أسۍ خبر کٔژِ لَٹہِ پَتھر تہِ تھٲیِتھ، بیٚیہِ ہٮ۪کو لٲگِتھ۔ وۄنۍ زَن باسہِ اِنسانَس، ہو، مےٚ ہا گوٚو یہِ احرام ناصاف جہازَس منٛز، کَتھ منٛز؟ ایرپورٹَس منٛز۔ أمِس چھُ پَتہ، یہِ چھُنہٕ پاک یَتھ جایہِ چھِ۔ تور وٲتِتھ ہیٚکہِ یہِ اَتھ لوٗنٛٹ ہٮ۪تھ، کیٛاہ؟ مگر صابن کرِ نہٕ استعمال کینٛہہ، کیٛازِ؟ احرام کِس حالتس منٛز گژھِ نہٕ أمِس صابن لگٕنۍ خۄشبوٗدار، خۄشبوٗ روٚستُے اگر آسہِ، تٔمِس چلہِ۔ تُہنٛز گژھِ ییٚتہِ یورے نِنۍ سۭتۍ خۄشبوٗ روٚستُے صابن اکھ۔ وۄنۍ اگر بیٛاکھ پٔٹ تہِ آسہِ بالفرض، چھُنہ؟ یہِ ژھٕنو کٔڑِتھ، سُہ ہٮ۪کو استعمال کٔرِتھ۔ آ، یہِ تۄہہِ أکہِ کیٛاہ بہٕ وَنہٕ پانے، چھا؟ آ، باتھ روٗمَس منٛز چھُنہٕ، تَتہِ کُس چھُس وٕچھان؟ آ۔ تَتھ کیٛاہ حرج چھُ؟ یہِ گژھِ نہٕ، بہٕ چھُس نا وَنان اَتھ وضاحت کران۔ وٕچھِو، غسل تہِ ہیٚکہِ نا کٔرِتھ۔ اگر گرمی گژھِ نا زیادٕ، احرام کِس حالتس منٛز کرِ غسل، البتہ صابن ہیٚکہِ نہٕ لگٲیِتھ۔ ییٚلہِ غسل کرُن آسہِ، تیٚلہِ تہِ تھٲے گِلِس۔ بیٛاکھ مسلہٕ اہم، ماجہِ بیٚنہِ چھِ سانہِ، تِم چھِ ییٚتے پٮ۪ٹھ نِوان سُہ سفید پلو وغیرہ لٲگِتھ، چھا؟ مگر جہازن منٛز تہٕ ایرپورٹن منٛز چھُ گژھان گڑبڑ، کیٛازِ تَتہِ چھِ سٹینڈٕکۍ اَتھ تِم تھٔدۍ کموڈ آسان، انگریٖزۍ کموڈ، ہُہ چھُنہٕ آسان۔ گوٚو ییٚلہِ تِم واتن وارٕ کارٕ ڈیرس پٮ۪ٹھ، کوٚت واتن؟ ڈیرس پٮ۪ٹھ واتن تِم۔ ڈیرس پٮ۪ٹھ واتنہٕ وِزِ ہیٚکن تِم بدل پلو لٲگِتھ، کیٛاہ؟ نۄم سٲری پلو کڑو، تھاوو ہوکُن، تِم ہیٚکن بالکل صاف پلو لٲگِتھ اصل پٲٹھۍ۔ اور ییٚلہِ أسۍ تور واتو مکہ شریف، کیٛاہ واتو؟ أسۍ ہٮ۪کو غسل کٔرِتھ مگر صابنہِ ورٲے، کیٛاہ؟ رگڑ چھَنہٕ دِنۍ، صرف پٲکی موٗجوٗب ترٛوو پٮ۪ٹھ، گرم تہِ آسہِ نا۔ تہٕ موج بیٚنہِ تہِ دِیہِ گۄڈٕ آبہٕ ناڑِ زٕ ترٛےٚ دٲرِتھ بالفرض، سُہ ہیٚکہِ صاف پلو لٲگِتھ۔ سٲرسٕے پانس ہٮ۪کو أسۍ تولیہ استعمال کٔرِتھ، صرف بٕتھِس تہٕ کلس نہٕ کینٛہہ، کیٛاہ؟ باقیس پانس ہٮ۪کو أسۍ تولیہ سۭتۍ پھش دِتھ۔ گوٚو سٲرسٕے پانس ہٮ۪کو أسۍ احرام ؤلِتھ، البتہ کلہٕ تہِ گژھِ روزُن یَلَے مردس، بُتھ تہِ۔ خواتیٖنن چھُ یہِ کہِ تِمن چھُ کلہٕ تھاوُن ضروٗری بنٛد، البتہ بٕتھِس ہیٚکن نہٕ تِم استعمال کٔرِتھ تولیہ تَمہِ ساتہٕ۔ تہٕ روٗدا احرام ٹھیٖک کِنہٕ نہٕ؟ ٹھیٖک چھُ۔ مُفتی صٲب، ؤلِو۔